تہٕ گوٚبرو آز چھِ اسہِ پَرُن. تُہۍ اکھ مِنٹ کر صبر، مےٚ دِیِو گۄڈٕ وَننہٕ. آز چھِ اسہِ نوٚو ٹاپِک اکھ، کر ژھۄپ دِیِو مےٚ گۄڈٕنیٚتھ وَننہٕ. تُہۍ یِمو مےٚ اَمی موٗجوٗب آز یور، گرِ اوس شور، تَوے یِمو مےٚ یَتھ پارکہِ منٛز، مےٚ دوٚپ آز پٔرِو تُہۍ ییٚتہِ. چلو گوٚبُر وَن سا ژٕ مےٚ راتھ کیاہ پَرنایہِ؟ ژٕ نہ پَرکھ نہٕ. اچھا گوٚبُر وَن سا ژٕ مےٚ، ژےٚ چھےٚ راتٕچ کٲم ٲمٕژ کٔرِتھ؟ دوٚپمے یُس راتھ مےٚ گرِ ژےٚ خٲطرٕ دِژٲمٕے کٲم سُہ ٲتھا کٔرِتھ؟ دَپان چھُ سا یُس مےٚ راتھ گرِ دِژٲمٕے کٲم لیکھنہٕ خٲطرٕ سُہ چھےٚ ٲمٕژ کٔرِتھ؟ ژٕ نہ پَرکھ نہٕ، ژٕ سُدرکھ نہٕ زانٛہہ تہِ، ژٕ یی نہٕ سَمجھ تہِ کیٚنٛہہ، ژٕ بیٚہہ، ژٕ کَتھ ژھۄپ. وٕچھ آز اَسہِ نوٚو چَپٹَر اَکھ پَرُن. مےٚ بَجی اَکھ مِنَٹ، مےٚ چھُ گۄڈٕ بَچہِ پَرناوٕنۍ، تَمہِ پَتہٕ وَن ژٕ کیٛاہ چھُ ژٕ وَنُن. یِم نہ دِن نہٕ پَرناونہٕ. تیٚلہِ پَرو أسۍ آز نوٚو چَپٹَر اَکھ، ٹھیٖک چھا؟ اَسہِ دِیِوا پَرناونہٕ کِنہٕ کِہیٖنۍ نہٕ؟ پَرنٲیِو تیٚلہِ تُہی. کَتھ مُصیٖبتَس لٔگۍ، گَرِ چھِ آسان تَتہِ تہِ چھِ یی پیٚوان بوزُن. اَے مےٚ تُہۍ نیٚبَر، ییٚتہِ پَرناوو بہٕ، ییٚتہِ تہِ چھِ پیٚوان یی بوزُن. یِم اٮ۪لیکشَنَن تہِ آن تنٛگ، ترٛٲیِو مے یہِ ووٹ، تھاوو یوکُن نظر. یِمَن دِن نہٕ پَرناونہٕ کیٚنٛہہ، تھاو اَصٕل پٲٹھۍ نظر، وۄنۍ پَرناوَتھ بہٕ اَصٕل ٹاپِک. دَپان چھُ سُے ٹاپِک چھُ یہِ کہِ أزیُک تھاو رَٹ، پَتہٕ چھُ تُہۍ نہ پٔرِو لیٚکھِتھ.